بہٕ کَرے دٲنٛسَس فون أسۍ گژھو چَکرَس. آ گوٚژھ مانُن یُن. ہیٚلو اَسلام علیکُم. کَر گژھو؟ اَدٕ کیٛاہ بِہِو. کوٚر تۄہہِ کَمرٕ وَمرٕ بُک کانٛہہ عارِف بھایی؟ کَمرٕ اوس مےٚ کالے تھوٚمُت بُک کٔرِتھ. وَلہٕ تیٚلہِ نیرو. گرم تہِ تھٔکِتھ گرمَس کیٛاہ دٔے وَلہٕ نیرو. تھٔکِتھ کیٛاہ وۄنۍ گژھو کَمرَسٕے منٛز. مَزٕ لوٚگ کَہرِو. مےٚ پیٚو نہ گرٕ گژھُن أمِس بٲیِس موٗجوٗب. یہِ تہِ پیوٚو مانُن واپَس. ژےٚ لوٚگ یہِ بٲیا مَزٕ؟ اَصٕل مَزٕ لوٚگ یہِ. اَصٕل مَزٕ. یہِ کیاہ ٹھُک ٹھُک گژھان؟ تَتہِ سۭتۍ نظر یہِ کُس چھُ ٹھُک ٹھُک کران؟ ہٲجمَس تہِ گوٚو خبر کیٛاہ تھوٚو ووت. یہِ کُس اوس؟ ہٲجمَس تہِ گوٚو خبر تُہۍ کٔرِو کٲم اکھ. تُہۍ نیٖرِو دۄنوٕے. بہٕ نہ یِمہٕ نہٕ کیٚنٛہہ. بہٕ وٕچھے یہِ کیاہ دٔلیل چھِ. تُہۍ نیٖرِو. نہ تُہۍ نیٖرِو دۄنوٕے. تُہۍ نیٖرِو. تُہۍ بَچٲیِو اَدٕ تُہۍ بَچٲیِو پان. یِم تہِ کٔڑۍ مےٚ وۄنۍ نٮ۪بر. بہٕ چھُس دَپان بہٕ کیٛاہ کَرٕ کُنُے زوٚن. تِم ژھٕنۍ مےٚ بِچٲرۍ مےٚ کٔڑتھٕے. تِم ٲسۍ کھوژان. کیٛاہ کَرٕ بہٕ؟ یِم گوٚژھ نہٕ بیٚیہِ گژھُن کیٚنٛہہ دروازَس. اَسہِ کیٛاہ کوٚر ژےٚ؟ أسۍ چلو واپسٕے.